رسول اللہ صلی اللہ علیہ وسلم چھُ ماجہِ پتہٕ پتہٕ پکان۔ وۄنۍ گوٚو دِلہِ مُبارک تہِ چھُ غمگیٖن، رویہِ مُبارکہٕ پٮ۪ٹھ تہِ چھُ مغمومی ہٕنٛدۍ آثار نموٗدار۔ مےٚ آیہِ موج آز یژ کٲلۍ، یہِ گٔژھ واپس گیایہِ، أمِس گوٚژھ کینٛژھا سۭتۍ آسُن۔ أمے ووٚن، اَسہِ چھُ قحط سٲلی نال وولمُت، اَسہِ چھُ غُربتن نال وولمُت، اَسہِ چھَنہٕ زٔٹ برابر، اَسہِ چھَنہٕ میٚٹ برابر۔ مےٚ وَنیٛاو ماجہِ، اولاد ٲسِتھ گوٚژھُس بہٕ أمِس کینٛژھا مدد کرُن، لیکن اَمہِ ساتہٕ اوس نہٕ طاقت حضرت رسول کریم صلی اللہ علیہ وسلمس۔ وۄنۍ گوٚو، یہِ چھِ ژینان حضرت خدیجہ رضی اللہ تعالیٰ عنہا۔ حضرت خدیجہ لٔج عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، چٲنۍ موجے درٛایہِ واپس، أمِس کر حظ مدد، میون مال گوٚو نہ حظ چون مال۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ رۄبن چھِ دولت عطا کٔرمٕژ، ییٚمہِ دولت منٛز یوٗت ژےٚ خۄش یی، مےٚ حظ چھُ اجازت ژےٚ دِوان۔ امہِ پتہٕ چھُ یہِ ماجہِ کینٛژھا دِوان یورٕ سۭتۍ۔ رحمتاً للعالمین صلی اللہ علیہ وسلم چھُ، یہِ چھُ سٮ۪ٹھاہ خۄش گژھان، میٲنۍ موج درٛاے خوشی خوشی واپس۔ أسۍ چھِ پٔزۍ پٲٹھۍ بے بس گٔمٕتۍ، أسۍ چھِ کم ہمت گٔمٕتۍ رب العالمیٖنہ۔ لیکن یاد چھُ پٮ۪وان، ییٚلہِ أسۍ پران چھِ قرآنِ مجیدس اندر، حضرت یونس علیہ الصلوۃ والسلام، یہِ اوس جیل خانس اندر، بیٚیہِ تتھ جیل خانس اندر، ییٚتھس نہٕ انسان سٕنٛز عقل چھِ ہٮ۪کان وٲتِتھ۔ لیکن اے عرشہِ والہِ آگہٕ، ژےٚ ہیٚچھنووُتھ نا، دوٚپتھس، وَن مےٚ، رۄبا، تٔمۍ ووٚنُے، لا الہ الا انت سبحانک انی کنت من الظالمین۔ پروردگارا، تٔمِس آسے ترٛے انہِ گٔٹ، اَسہِ چھے انہِ گٔٹن ہُنٛد گیراو۔ أسۍ یتھ بستی اندر چھِ، یِم چھِ سٲری مغموم، کیازِ یِمن اوسُے سُہ شفیق، یِمن اوسُے سُہ رفیق۔ پروردگارا، وٕنکٮ۪ن چھِ أسۍ افطاری ہٕنٛدِس یتھ قریب وقتس اندر ژےٚ زارٕ پار کران، ژےٚ منٛگ منٛگ کران۔ پروردگارا، اَسہِ کرناو جلدی بیٚیہِ تٔمۍ سٕنٛز ملاقات۔ پروردگارا، اَسہِ بوزناو بیٚیہِ تٔمۍ سٕنٛدۍ خطابات۔ پروردگارا، سُہ واتناوُن صحیح سالم پنُن گرٕ باقٕے علماء کرامن سان۔ لیکن یُس تٔمۍ مِشن چھُ تُلمُت، مےٚ ووٚن، آز چھُ تُہنٛدِس ایٖمانس غٲرتس، آز چھُ تۄہہِ آزمٲیش۔ یُس تٔمۍ مِشن ترٛوو، اللہ تعالیٰ انہِ تٔمِس واپس انشاءاللہ۔ لیکن تورِتھ گوٚژھ نہٕ ویری صٲب گرٛاو کرُن۔ اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين، آمين يا رب العالمين۔ چونکہ وعظ و نصیحت بوٗزوٕ تۄہہِ، تقاریر بوٗزوٕ تۄہہِ، علم بوٗزوٕ تۄہہِ، وۄنۍ چھُ افطاری ہُنٛد وقت چھُ قریب۔ تُہۍ چھِو یہِ زانان، أسۍ چھِ تتھ وقتس قریب وۄنۍ انشاءاللہ۔ کیازِ حدیثس اندر چھُ آمُت، أمِس روزدارس چھِ زٕ خوشی آسان۔ اکھ خوشی گٔے یۄس أمِس حٲصِل چھِ گژھان افطار وِزِ، بیٛاکھ خوشی گٔے ییٚلہِ اَسہِ جنتس اندر مقام تہٕ مرتبہٕ دی پروردگار انشاءاللہ۔ چونکہ أسۍ چھِ وٕنکٮ۪ن تتھ گامس اندر، یتھ گامس ویٖر چھِ ونان۔ ییٚمہِ گامہٕ کہِ حوالہٕ اگر أسۍ کتھ کرو، یتھ چھِ تواریٖخ اکھ۔ سُہ گوٚو، یُس تُہۍ ضلع اسلام آباد چھِو وٕچھان، سون صدر ضلع اوس محترم مشتاق احمد ویری صٲب، تہٕ ناظم ضلع ٲسۍ اَسہِ محترم محمد اشرف پرے صٲب۔ عوف بن مالک رضی اللہ تعالیٰ عنہ آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ أمی کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حظ شۄنٛگی آز راتس۔ فرمٲوِس، اے عوف بن مالک رضی اللہ تعالیٰ عنہ، کیازِ شۄنٛگِو نہٕ؟ یِمو ووٚن یورٕ جواب، دوٚپُن، اَسہِ حظ اوس کُنہِ أچھ گاش، اَسہِ حظ اوس کُنُے اولاد، اَسہِ حظ اوس کُنُے نیٚچُو، سُے حظ کوٚر ظٲلمو گرفتار۔ بہٕ حظ اوسُس لرِ پھِرِنۍ دِوان، وۄنۍ گوٚو آرام اوسُم نہٕ یِوان، مےٚ اوس بار بار یہِ یاد پٮ۪وان، سون اولاد چھُنہٕ آز اَسہِ اندر، سُہ چھُ قید و بندس اندر، سُہ چھُ جیل خانس اندر۔ مےٚ حظ ووٚن گرٕ واجنہِ، دوٚپُن، ژٕ گژھ سکلی، پاسہِ ٲخرن ژٕ سمکھ حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ ییٚلہِ أسۍ رِشتہٕ وٕچھو، موج تہٕ نیٚچُو۔ مےٚ ووٚن نا، تۄہہِ بوٗزوٕ عٲلمن نِش خطاب۔ ییٚلہِ أسۍ رِشتہٕ وٕچھو، موج تہٕ نیٚچُو، یہِ چھُ واریاہ بوٚڑ رِشتہٕ آسان۔ بہٕ اوسُس أکِس عٲلمس نِش بوزان، محترم مبشر احسن وانی المدنی، یِہوٚے اوس پننِس تقریٖرس اندر ونان، دوٚپُن، اکھ دۄہا بنیو نبی رحمت صلی اللہ علیہ وسلمس آیہِ موج ملاقات خٲطرٕ، یۄس دۄدٕ موج ٲس حضرت حلیمہ رضی اللہ تعالیٰ عنہا۔ اسہِ اندر آسن واریاہ تِم یِمن نہٕ آز ماجہِ چھِ، تِم چھِ گُزریمژٕ۔ اے مغفرت کرن والہِ پروردگارہ، تِمن ماجن کر مغفرت۔ حضرت حلیمہ رضی اللہ تعالیٰ عنہا آیہِ، یہِ ٲس آنگنس منٛز کٔمِس تام سۭتۍ کتھٕ کران۔ أنٛدرٕ کَنہِ چھُ بِہِتھ حضرت نبی رحمت صلی اللہ علیہ وسلم۔ أمۍ پرٛزنٲو ماجہِ ہٕنٛز کتھ۔ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا سۭتۍ چھُ تازٕ نکاح گوٚمُت۔ أمۍ ییٚلہِ ماجہِ ہٕنٛز کتھ پرٛزنٲو، یِمن آو زبٲنہِ مُبارکس پٮ۪ٹھ الفاظ، اُمی، اُمی، اُمی۔ کٲشُر معنی گوٚو، خدیجہ، مےٚ آیی موج۔ خدیجہ، مےٚ آیی موج۔ خدیجہ، مےٚ آیی موج۔ دپان، امہِ پتہٕ درٛاو حضرت رسول کریم صلی اللہ علیہ وسلم أمِس ماجہِ استقبالس، یہِ موج أنِکھ پانس سۭتۍ۔ امہِ پتہٕ چھِ ماجہِ پٔتھٕر ہم کلام سپدان۔ رسول اللہ صلی اللہ علیہ وسلم پرٛژھُس، اے امی جان، کیُتھ چھُ دۄہ دیہن گُزران؟ یہِ لٔجِس واپس وننہِ، گوٚبرا، قحط سٲلی وول نال، غُربتن وول نال، رِزق تہِ نہٕ برابر، بٲرِش تہِ چھنہٕ پٮ۪وان، یِم سٲری چیٖز کٔرۍ أمۍ بیان۔ رحمتن للعالمین صلی اللہ علیہ وسلم چھُ ماجہِ ہُنٛد یہِ سورُے بوزان۔ لیکن یہِ عظمت وول پیغمبر کرِ ہا وۄنۍ ماجہِ مدد کینٛژھا، لیکن أمِس صاحبس چھُنہٕ مدد کرنُک امہِ ساتہٕ طاقت کینٛہہ۔ ماج ییٚلہِ واپس درٛایہِ، رسول اللہ صلی اللہ علیہ وسلم چھُ ماجہِ پتہٕ پتہٕ پکان۔ وۄنۍ گوٚو دِلہِ مُبارک تہِ چھُ غمگیٖن، رویہِ مُبارکہٕ پٮ۪ٹھ تہِ چھُ مغمومی ہٕنٛدۍ آثار نموٗدار۔ مےٚ آیہِ موج آز یژ کٲلۍ، یہِ گٔژھ واپس گٔیایہِ، أمِس گوٚژھ کینٛژھا سۭتۍ آسُن۔ أمے ووٚن، اَسہِ چھُ قحط سٲلی نال وولمُت، اَسہِ چھُ غُربتن نال وولمُت، اَسہِ چھَنہٕ زٔٹ برابر، اَسہِ چھَنہٕ میٚٹ برابر۔ بہٕ موج گٔژھٕس أہنٛدِس حقس اندر۔ مےٚ وَنیٛاو ماجہِ، اولاد ٲسِتھ گوٚژھُس بہٕ أمِس کینٛژھا مدد کرُن، لیکن اَمہِ ساتہٕ اوس نہٕ طاقت حضرت رسول کریم صلی اللہ علیہ وسلمس۔ وۄنۍ گوٚو، یہِ چھِ ژینان حضرت خدیجہ رضی اللہ تعالیٰ عنہا۔ حضرت خدیجہ لٔج عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، چٲنۍ موجے درٛایہِ واپس، أمِس کر حظ مدد، میون مال گوٚو نہ حظ چون مال۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ رۄبن چھِ دولت عطا کٔرمٕژ، ییٚمہِ دولت منٛز یوٗت ژےٚ خۄش یی، مےٚ حظ چھُ اجازت ژےٚ دِوان۔ امہِ پتہٕ چھُ یہِ ماجہِ کینٛژھا دِوان یورٕ سۭتۍ۔ رحمتن للعالمین صلی اللہ علیہ وسلم چھُ، یہِ چھُ سٮ۪ٹھاہ خۄش گژھان، میٲنۍ موج درٛاے خوشی خوشی واپس۔ یہِ پرٛژھِو تٔمِس ماجہِ، ییٚمِس ماجہِ شامن منڈلِس منٛز پننِس اولاد سُنٛد بانہٕ چھُنہٕ پٮ۪وان والُن۔ عوف بن مالک رضی اللہ تعالیٰ عنہ لوگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ نہ حظ ترٛووُے آز آرام، أسۍ حظ ٲسۍ راتس لرِ پھِرِنۍ دِوان، اسہِ نہ حظ آو آز آرام، کیازِ اسہِ حظ اوس کُنہِ أچھ گاش۔ حتیٰ کہ یتھ گامس اندر أسۍ وٕنکیٚن چھِ، رۄب چھُم گواہ، بہٕ یِمہٕ ہا نہٕ، مےٚ چھَنہٕ سۄ کتھ آسان، لیکن بہٕ آس آز امہِ موٗجوٗب پننِس کٲنٛسِس بٲیِس محترم مشتاق احمد میری صٲبس، مےٚ چھُ نیٚچوٗ تہِ یتھ اجتماعس اندر، کیازِ مےٚ چھُ سُہ وقت پٮ۪وان یاد، ییٚلہِ بہٕ کُڑرِس تکلیفس اندر ہٮ۪نہٕ آس، بہٕ اوسُس واریاہ پریشان۔ پتہٕ گوس بہٕ ممبے علاج کرنہٕ خٲطرٕ۔ مےٚ اوس عیال، بچہٕ زٕ تہٕ گرٕ واجِنۍ۔ اور یِم ٲسۍ نہٕ شامن غذا کھٮ۪وان۔ پتہٕ ییٚلہِ بہٕ واپس آس، مےٚ پرُژھ گرٕ والٮ۪ن، مےٚ ؤنۍتو، تۄہہِ کِتھ کٔنۍ کوٚڑوٕ دۄہ دیان؟ دوٚپُکھ، پرٛٮ۪تھ شامن اوس محترم مشتاق احمد ویری صٲب یِوان، أمِس ٲس بٔڑ اکھ جماعت سۭتۍ آسان۔ پتہٕ اوس میٲنِس عیالس ہمت دِوان، تُہۍ کیازِ چھِو کم ہمت گٔمٕتۍ؟ تۄہہِ سۭتۍ چھِ جماعت سۭتۍ، تۄہہِ سۭتۍ چھُ مشتاق احمد ویری صٲب سۭتۍ۔ لیکن وٕنکٮ۪ن چھِنہٕ اَسہِ اندر موجود۔ جیل خانس اندر اگر أسۍ پٔتِم ماہِ رمضان وٕچھو، أسۍ ٲسۍ بحیثیت ضلع جمعیت سٮ۪ٹھاہ خۄش۔ أسۍ ٲسۍ ہشاش بشاش، مولوی صٲب، فلٲنۍ جایہِ چھِ ییٚمہِ چیٖزٕچ کٔمی۔ یہِ صاحب اوس فون کران اور اَسہِ اوس رُت اکھ یہِ حظ یہِ فٲیدٕ میلان اَہنٛدِ سۭتۍ۔ لیکن آز چھِنہٕ أسۍ پانس اندر سُہ لبان، سُہ چھُ جیل خانس اندر۔ حتیٰ کہِ أسۍ ٲسۍ اوترٕ ناظمِ ضلع تہٕ بہٕ، اَسہِ کوٚر گۄڈٕنِکہِ ماہِ رمضان تٔمِس سۭتۍ واریاہس کالس مُلاقات۔ اللہ تعالیٰ سُنٛد قسم، اگر اولادن متعلق پرٛژھُن، اگر پننِس گرس متعلق پرٛژھُن، تتہِ تہِ اوس سُہ ونان، قٲضۍ گُنڈٕچ مسجد کوٚت وٲژ؟ فلٲنۍ درسگاہ چھا ٹھیٖک چلان؟ للبنات چھا ٹھیٖک چلان؟ یُس یہِ حظ بجبہارس اندر اَسہِ ادارٕ چلان، سُہ چھا ٹھیٖک چلان؟ عیالٕچ فکر چھنہٕ تتہِ ویری صٲبس، تتہِ تہِ چھِ تٔمِس فکر، جماعت چھا ٹھیٖک چلان، جماعتٕکۍ افراد چھا صحیح سالم۔ اور بحیثیت مسلمان چھِ زانان، عوف بن مالک رضی اللہ تعالیٰ عنہ، بحیثیت مول، أمِس چھِ پتہ اولاد کیٛاہ گوٚو۔ یہِ لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حظ شۄنٛگی آز راتس، أسۍ نہ حظ شۄنٛگۍ آز راتس، أسۍ حظ ٲسۍ لرِ پھِرِنۍ دِوان۔ أسۍ ٲسۍ دپان، اگر دود کھوٚرُن، دگ کھٔرٕن، اگر کانٛہہ پریشٲنی لاحق گٔے، أسۍ ٲسۍ آو کھران پننِس اولادس، لیکن آز چھُنہٕ سُہ اَسہِ اندر موجود۔ أسۍ کیٛاہ حظ کرو یا رسول اللہ صلی اللہ علیہ وسلم؟ تۄہہِ بوٗزوٕ، توحیٖد چھُ۔ رسول اللہ صلی اللہ علیہ وسلم ووٚن نہٕ یہِ، تُل قلم تہٕ لیکھ حکمِ آزٲدی۔ فرمٲیس، اے عوف بن مالک رضی اللہ تعالیٰ عنہ، اتق اللہ واصبر۔ اکھ کھوٗژزیو پروردگارس، بیٚیہِ کٔرۍزیو صبر۔ بیٚیہِ ٲسۍزیو یِم کلمات پران، لا حول ولا قوة الا باللہ۔ کیازِ یہِ رۄب چھُ اَسہِ شفیق۔ أمِس رۄبس چھُ اَسہِ سۭتۍ محبت۔ أسۍ چھِ زانان، حکایتن اندر چھُ آمُت، اولاد چھُ بٮ۪مار، موج چھےٚ شاندس پٮ۪ٹھ۔ اولاد چھُ بٮ۪مار، موج چھےٚ شاندس پٮ۪ٹھ۔ موج چھِ ودان۔ موج لٔجِس وننہِ، گوٚبرا، بہٕ چھَس ودان، اتبکی علی فراقی۔ بہٕ چھَس ودان اَمہِ موٗجوٗب، ژےٚ تہٕ مےٚ چھُ جُدا گژھُن۔ موج لٔجِس وننہِ، یِہوٚے چیٖز چھُ مےٚ ودناوان۔ اَمی چیٖزن ودنٲوُس۔ أسۍ چھِ زانان، بیٚیہِ أکہِ جماعتُک اکھ نفر اوس، أمی ووٚن ییٚتہِ کٮ۪ن حُکامن، أمِس ٲس کورِ رُخصتی۔ اکھ گوٚو وعظ پرُن، بیٛاکھ گوٚو تھوڑا سنُن۔ أمِس ٲس کورِ رُخصتی، یہِ اوس جیل خانس اندر، سُہ چھُ آز تہِ جیلس اندر۔ أمۍ ووٚن حُکامن، دوٚپنکھ، ہے، مےٚ دیٖتو 10-15 مِنٹ، مےٚ ہسا چھِ کورِ رُخصتی، بہٕ ہسا دِمہٕ ہا تٔمِس رُخصت۔ کیازِ ییٚلہِ تٔمِس ڈولہِ برن، گاڑِ کھالن، مُمکِن چھُ سۄ ونہِ، ہے، مےٚ چھُنہٕ ابا جان ییٚتھس حٲضِر کینٛہہ۔ اگر تُہُنٛد اجازت آسہِ ہا، مےٚ 5-10 مِنٹ دِیِو مےٚ، اوٚڑ گنٹہٕ دِیِو مےٚ۔ ییٚمہِ ساتہٕ یہِ کوٗر یی ہا، دَپہِ ہا، ابا، مےٚ چھا رۄخصت؟ بہٕ دِمہٕ ہا تٔمِس رۄخصت، پتہٕ أنۍ ہُم بیٚیہِ واپس۔ لیکن تٔمِس آو نہٕ یہِ موقعہٕ دِنہٕ کینٛہہ۔ اور مُسلمان چھِ زانان، اَسہِ چھِ سارنٕے یہِ کتھ واضح۔ أسۍ یتھ کٔشیٖرِ اندر بسان چھِ، یتھ کٔشیٖرِ ہٕنٛدۍ حالات چھِو تُہۍ وٕچھان، یتھ پیٖروارِ منٛز چھِ أسۍ تِم حالات آز وٕچھان، تِمو حالاتو نِش دُچار گژھان۔ برونٛٹھ ٲسۍ ونان سٲنۍ پرٛٲنۍ، دپان ٲسۍ، آسمان چھُ وۄزُل، کتہِ تام چھُ گوٚمُت قتلِ ناحق۔ لیکن آز وٕچھِو کٔشیٖرِ ہٕنٛز حالت، مول چھُ توٚتتھس ووتمُت، یہِ چھُ دٔرِنٛدٕ صفت بنیومُت۔ أمۍ کٔر پنٕنۍ کوٗر پننیو اتھو قتل۔ اور أسۍ چھِ یژھان یِم کورِ بچاونہِ۔ کیازِ مےٚ ؤنۍ راتھ تہِ شیر باغس اندر یہِ کتھ۔ اکہِ دۄہ آو شخص، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کرِ حض گۄناہس مغفرت پروردگار؟ فرمونس، ایو گۄناہ کرن والہِ، ژےٚ کُس گۄناہ چھُتھ کوٚرمُت؟ دوٚپُن، گۄناہ چھُ ییٚمہِ اندازُک، مےٚ حض ٲس کوٗر یا رسول اللہ صلی اللہ علیہ وسلم۔ یُس یُس کورِ مول آسہِ، تِم سٲری چھِ یہِ زانان۔ ییٚلہِ شامن یہِ گریُک خاندار تھٔکِتھ یِوان، وان بنٛد کٔرِتھ یِوان، مُلازمت پٮ۪ٹھ یِوان، یہِ کوٗر چھِ أمِس ژھاین تہٕ گرٛاین آسان وٕچھان۔ یہِ کوٗر چھِ یِوان، اگر لۄکٕٹ ٲس، کھۄنہِ کھسان، میٖٹھۍ کران، مٲلِس سۭتۍ گِنٛدان، مٲلۍ سٕنٛز تھکاوٹ دوٗر کران۔ یہِ شخص لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض یۄس کوٗر ٲس، سۄ حض ٲس اَمی انداز یِوان، سۄ حض ٲس خوٗبصوٗرت، سۄ حض ٲس مےٚ سۭتۍ گِنٛدان، لیکن مےٚ حض گٔے جاہلیت سوار۔ اَکہِ دۄہ حض تُجُم، اَتھس کٔر مےٚ تھپھ، اَسہِ حض اوس نزدیٖک کِہُر، یہِ حض تُج مےٚ، ترٛٲوٕم اَتھ کِہرِس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض چھِ تٔمِس کورِ ہٕنٛز تِم کرٛٮ۪کہٕ ستاوان، تِم چھَم آز تہِ یاد پٮ۪وان۔ تٔمۍ سُنٛد سُہ وَدُن چھُم آز تہِ یاد پٮ۪وان۔ سۄ حض ٲس اَتھ کِہرِس اندر کرٛٮ۪کہٕ دِوان، ابا، بہٕ کَتھ بُنیادَس پٮ۪ٹھ چھَس یِوان مارنہٕ، ہلاک کرنہٕ؟ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ بخشہِ حض پروردگار۔ فرمویس، یہِ گۄناہ کر چھُتھ کوٚرمُت؟ دوٚپُن، حالتِ کُفرس اندر۔ فرمویس، الاسلام یہدم ما کان قبلہ۔ ژےٚ کوٚرُتھ اسلام قبوٗل، چٲنِس گۄناہس کرِ مغفرت پروردگار۔ مسلمس اندر چھُ حدیث مبارک، اکھ خاتوٗن آیہِ، أمِس آسہٕ زٕ کورِ سۭتۍ۔ أمۍ دِژ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس کرٛٮ۪کھ، اے عائشہ، اے ام المومنین، مےٚ دِتہٕ کینٛژھا مدد کرتم۔ عائشہ رضی اللہ تعالیٰ عنہا چھِ حجرے مبارکس ژھانٛڈ دِوان۔ وٕچھِو، کۭژاہ چھِ یٲری کٔرمٕژ پروردگارن، وٕچھِو، کوٗتاہ چھُ سوٗزمُت پروردگارن۔ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، مےٚ دِژ حجرے مبارکس ژھانٛڈ، یتھ حجرس منٛز جبریل امین اوس یِوان۔ فرماوان، مےٚ دِژ اتھ حجرس ژھانٛڈ، أسۍ وٕچھا حجرس اندر چھُ کیٛاہ۔ فرماوان، اسہِ درٛاے حجرٕ مبارکہٕ منٛز ترٛےٚ خٔزٕر۔ یہِ ہسا چھِ دولت رسول کریم صلی اللہ علیہ وسلمس۔ لیکن اسہِ رۄبن کۭژاہ یٲری کٔرمٕژ، تیٚلہِ تہِ نہٕ شُکر گُزار۔ ییٚلہِ ادارٕ وٲلۍ یِوان، اسہِ کھسان ڈٮ۪کس گیٖنۍ۔ ییٚلہِ ادارٕ وٲلۍ یِوان، أسۍ دپان گرِکٮ۪ن، أسۍ چھِی نہٕ ییٚتہِ، أسۍ چھِنہٕ دِنہٕ خٲطرٕ تیار گژھان۔ ام المومنین فرماوان، مےٚ دِژ حجرس ژھانٛڈ، اتہِ درٛاے ترٛےٚ خٔزٕر۔ یِم دِتِم أمِس ماجہِ، مےٚ دوٚپُس، رٹھ۔ أمِس آسہٕ کورِ زٕ سۭتۍ۔ کوٗر چھِ بچاوٕنۍ، کوٗر چھِ اسلامس نزدیٖک انٕنۍ، أمِس چھِ تعلیٖم و تربیت کرٕنۍ۔ اور عائشہ فرماوان، مےٚ تُلۍ یِم ترٛےٚ خٔزٕر، أمِس آسہٕ بٔچی زٕ سۭتۍ، أمۍ بٲگرٲے خٔزٕر زٕ، أمۍ کوٚر عدل، اکھ خٔزٕر دِتُن أکِس، بیٛاکھ دِتُن بیٚیِس، اکھ خٔزٕر چھُس اتھس منٛز۔ ییٚلہِ یِمو بٔچیو خٔزٕر مۄکلٲے کھٮ۪تھ، یِم چھِ پننہِ چشمہٕ پننہِ ماجہِ کُن تُلان، یِم چھِ ماجہِ تقاضہٕ کران، اے امی جان، یُس یہِ خٔزٕر اتھس منٛز چھُے، یہِ تہِ دِن اسہِ۔ ماجہِ روٚٹ یہِ خٔزٕر، أمۍ کٔرۍ اتھ زٕ حصہٕ۔ یہِ چھَنا موج آسان؟ یہِ چھَنا شفیق آسان؟ یہِ چھَنا غمخار آسان؟ قرآنن ووٚن نہٕ ہنٛگ منٛگ، فلا تقل لهما أف۔ ییٚلہِ موج کرِ آلو، ییٚلہِ مول کرِ آلو، ماہِ رمضان درُن مبارک، قرآن پرُن مبارک، لیکن مول موج ودناوُن کتہِ چھُ اسلامس اندر؟ رسول کریمن فرمو صلی اللہ علیہ وسلمن، ییٚمۍ ماہِ رمضان لوٚب، پتہٕ توٚگُس نہٕ پننٮ۪ن گۄناہن مغفرت منٛگُن، پتہٕ توٚگُس نہٕ پننٮ۪ن گۄناہن مغفرت ژھانٛڈُن، أمِس تہِ کوٚر بد دعا جبریل امین علیہ الصلوۃ والسلامن۔ وۄنۍ گوٚو، تتہِ چھُ آمُت حدیثس اندر سُہ تہِ، ییٚمۍ پنُن مول موج لوٚب، دۄشوَے دۄیو منٛز اکھ۔ ماہِ رمضان دَرِ کانٛہہ، ماہِ رمضانس کھیٚیہِ نعمژن پٮ۪ٹھ نعمژٕ، لیکن مول موج آسہِ افطار وِزِ ترسان، واے، مےٚ تہِ دی نا کانٛہہ خٔزٕر، مےٚ تہِ دی نا کانٛہہ تریشہِ دام۔ أمِس نہٕ رٮ۪تہٕ وادٕ اولادس پتہٕے آسان۔ مسلمانو، ضروٗرت چھِ، ضروٗرت چھِ، کیازِ ماہِ رمضان چھُ اختتٲمی مرحلن اندر۔ پننِس پانس کرو احتساب، أسۍ وٕچھو اسہِ کوٗتاہ چھُ ماہِ رمضانس قدر کٔرمٕژ، أسۍ کۭتیاہ چھِ ماہِ رمضانس قدردان بنیمٕتۍ۔ اور آز چھُ ویٖرکٮ۪ن مسلمان، آز چھُ ویٖرکٮ۪ن مسلمانن آزمٲیش تہِ ونو، امتحان تہِ ونو، آز چھُنہٕ یتھ بستی اندر موجود مولانا مشتاق احمد ویری صٲب۔ اگر تِم پانہٕ آسہِ ہا، تیٚلہِ تہِ کر میلہِ ہا مےٚ ہِوِس کمزورس، اے وَلہٕ حض ژٕ لاسٹس کر حض اپیل۔ بہٕ اوسُس نہٕ تٔمِس تہِ ہٮ۪کان کلام تہِ کٔرِتھ۔ اللہ تعالیٰ ہن ٲس تٔمِس شرافت دِژمٕژ۔ اللہ تعالیٰ ہن اوس سُہ پٔزۍ پٲٹھۍ رُت بنوومُت۔ کیازِ فاروق اعظم رضی اللہ تعالیٰ عنہس آو أکِس شخصس متعلق پرژھنہٕ، ہے، یہِ حض رُت، یہِ حض نماز پران، أمِس حض گۄڈٕ ہیوٚر یزار، أمِس حض فلٲنۍ چیٖز، فستٲنۍ چیٖز۔ فاروق اعظمن فرمووُکھ، یہِ چھُنہٕ صحیح جواب کینٛہہ۔ صحیح جواب گوٚو یہِ، أمۍ چھا ژےٚ سۭتۍ کارٕبار کوٚرمُت؟ صحیح جواب گوٚو یہِ، أمۍ چھا ژےٚ سۭتۍ سفر کوٚرمُت؟ یہِ چھُیا ژےٚ ہمسفر بنیومُت؟ پٔتمہِ لٹہِ اوس مےٚ ہمسفر بٔنِتھ ناظمِ ضلع محترم محمد اشرف پرے صٲب، بیٚیہِ ویری صٲب، یِمن کٔرِن دۄشوٕنی قدمن مدد پروردگار تۄہہِ سان۔ بہٕ ییٚلہِ ہسپتال ژاس، یِم دۄشوے صاحب ٲسۍ نٮ۪برٕ کَن، بھوکا ٲسۍ، پیاسا ٲسۍ۔ مےٚ چھُ وٕنکٮ۪ن تہِ سُہ وقت یاد پٮ۪وان رۄبہٕ سُنٛدرٕے۔ مےٚ چھُ کرٛیٚہن ماز ژھٮ۪نان۔ ییٚلہِ بہٕ ٹیسٹ کٔرِتھ درٛاس، مےٚ وُچھ ویری صٲبس میون بیگ اتھس کٮ۪تھ۔ یہِ وُچھ مےٚ نٮ۪برٕ کَنۍ پرٛاران۔ مےٚ دوٚپُس، "مولوی صٲب، کینٛہہ کھیوٚتھا؟" دوٚپُن، "بہٕ چھُس شِکم سیر، مےٚ چھَنہٕ بۄچھِ۔ ژٕ وَن، ٹیسٹ کوٚرتھا؟ ژٕ درٛاکھا صحیح پٲٹھۍ؟" مےٚ دوٚپُس، "اَوا، بہٕ درٛاس صحیح پٲٹھۍ۔" اور پتہٕ ییٚلہِ پتہٕ مےٚ آو سُہ امرتسر سۭتۍ، انسان سٕنٛز خوٗبی، انسان سٕنٛز خوٗبی، انسان سٕنٛدۍ اخلاق، رۄب سُنٛدرٕے۔ بہٕ اوسُس امرتسر اور تتہِ ٲس نٮ۪برٕ کَنۍ ہسپتالس، تتہِ چھِ جھاڑی سُہ کُلۍ، یِمن پٮ۪ٹھ چھِ جانور بیٚہوان، اتہِ چھِ تِم جانور رٮ۪کہٕ ترٛاوان۔ بہٕ ییٚلہِ نٮ۪بر درٛاس، مےٚ وُچھ یِمنٕے رٮ۪کن منٛز بِہِتھ مشتاق احمد ویری صٲب۔ مےٚ دوٚپُس، "مولوی صٲب، ژٕ کیٛاہ کران ییٚتھس؟" دوٚپُن، "مےٚ تھوو چانہِ غذہُک اہتمام کٔرِتھ، مےٚ تھوو غذا تیار کٔرِتھ۔" بہٕ درٛاس یورٕ تھرپی دِتھ اور امہِ پتہٕ ٲسۍ پرٛاران افراد، تِم ٲسۍ أمۍ تیار کٔرمٕتۍ۔ اللہ تعالیٰ ہس منٛگو، اے سانہِ رۄب، وٕنکٮ۪ن چھُ قبولیتُک وقت۔ رۄبا، منٛگن وول چھُس نہٕ بہٕ ٹھیٖک، لیکن یتھ مجلس اندر چھِ تٔمۍ سٕنٛدۍ اولاد۔ پروردگارا، یتھ مجلس اندر چھِ تِم افراد یِمن تٔمۍ اتھن چھِ تھپھ کٔرمٕژ، پتہٕ چھِنکھ تربیت کٔرمٕژ۔ اے عرشہِ والہِ آگ، أسۍ چھِ وٕنکٮ۪س زارٕ پار کران چٲنِس دربارس اندر، أسۍ سٲری چھِ روزدار۔ رۄب، أسۍ چھِ دعا کران، أسۍ چھِ زارٕ پار کران۔ پروردگارا، ژٕ چھُکھ پٔزۍ پٲٹھۍ عظمت وول، چانہِ دربار چھُنہٕ یہِ بوٚڑ مسلہٕ کینٛہہ۔ أسۍ چھِ پٔزۍ پٲٹھۍ بے بس گٔمٕتۍ، أسۍ چھِ کم ہمت گٔمٕتۍ۔ رب العالمیٖنہ، لیکن یاد چھُ پٮ۪وان، ییٚلہِ أسۍ پران چھِ قرآنِ مجیدس اندر، حضرت یونس علیہ الصلوۃ والسلام، یہِ اوس جیل خانس اندر، بیٚیہِ تتھ جیل خانس اندر، ییٚتھس نہٕ انسان سٕنٛز عقل چھِ ہٮ۪کان وٲتِتھ۔ لیکن اے عرشہِ والہِ آگہٕ، ژےٚ ہیٚچھنووُتھ نا، دوٚپتھس، "وَن مےٚ۔" رۄبا، تٔمۍ ووٚنُے، "لا الہ الا انت سبحانک انی کنت من الظالمین۔" پروردگارا، تٔمِس آسے ترٛے انہِ گٔٹ، اَسہِ چھے انہِ گٔٹن ہٕنٛدۍ گیراو۔ أسۍ یتھ بستی اندر چھِ، یِم چھِ سٲری مغموم، کیازِ یِمن اوسُے سُہ شفیق، یِمن اوسُے سُہ رفیق۔ پروردگارا، وٕنکٮ۪ن چھِ أسۍ افطاری ہٕنٛدِس یتھ قریب وقتس اندر ژےٚ زارٕ پار کران، ژےٚ منٛگ منٛگ کران۔ پروردگارا، اَسہِ کرناو جلدی بیٚیہِ تٔمِس سۭتۍ ملاقات۔ پروردگارا، اَسہِ بوزناو بیٚیہِ تٔمۍ سٕنٛدۍ خطابات۔ پروردگارا، سُہ واتناوُن صحیح سالم پنُن گرٕ باقٕے علماء کرامن سان۔ لیکن یُس تٔمۍ مِشن چھُ تُلمُت، مےٚ ووٚن، آز چھُ تُہنٛدِس ایٖمانس غٲرتس، آز چھُ تۄہہِ آزمٲیش۔ یُس تٔمۍ مِشن ترٛوو، اللہ تعالیٰ انہِ تٔمِس واپس انشاءاللہ۔ لیکن تورِتھ گوٚژھ نہٕ ویری صٲب گرٛاو کرُن، ہے یجبیار کیو مسلمانو، ہے مےٚ کریاوٕ تۄہہِ یہِ حوالہٕ، ہے أمۍ کیازِ کمزوری کیازِ؟ سُہ کرِ نا اورٕ سوال، سُہ گژھِ نا اورٕ تبیان۔ پتہٕ اگر تٔمۍ وٕچھ تتہِ کانٛہہ کمزوری، سُہ ما کرِ شروع، سُہ ما کرِ یہِ سوال گۄڈٕ ویٖرِ کٮ۪نٕے مسلمانن؟ آز چھُ ویٖرِ کٮ۪ن مسلمانن گُزٲرِش، اَسہِ چھُ آز تبیان خٲطرٕ، تحصیل خٲطرٕ چندٕ کرُن۔ آز وٕچھ بہٕ غٲرت تُہُنٛد، آز وٕچھ بہٕ کوتاہ چھُو تۄہہِ اسلام ٹوٹھ، آز وٕچھ بہٕ کوتاہ چھُو تۄہہِ پیغمبر اسلام صلی اللہ علیہ وسلم ٹوٹھ، آز وٕچھ بہٕ کۭژاہ چھو تۄہہِ ٹٲٹھ جمعیت اہل حدیث جموں کشمیر، آز وٕچھ بہٕ تۄہہِ کۭژاہ ٹوٹھ چھُو مشتاق احمد ویری صٲب۔ یِم سٲری چیٖز کرو جمع، پتہٕ وٕچھو آز تُہُنٛد غٲرت۔ وۄنۍ کرٕ بہٕ شروع، کیازِ یہِ حظ یہِ ماہِ رمضان، یُس افطار چھُ، سُہ چھُ قریب۔ وۄنۍ کرٕ بہٕ شروع یتھ مجلس اندر۔ بہٕ وٕچھِ یہِ غٲرت مند مسلمان کُس آسہِ، یُس گۄڈٕ گژھِ کھڑا، پتہٕ دپہِ بہٕ حظ دِمہٕ 10,000، بہٕ دِمہٕ 15,000، بہٕ دِمہٕ 20,000، بہٕ دِمہٕ 2,000، بہٕ دِمہٕ 1,000، بہٕ دِمہٕ 5,000۔ آز ننہِ، کیازِ محبت گوٚو یی، محبت چھُ یی تقاضہٕ کران۔ آز چھُ تُہنٛدِس محبتس، آز چھُ تُہنٛدِس غٲرتس، آز چھُ وٕچھُن اَسہِ ماہِ رمضان کہِ حوالہٕ أسۍ کۭژاہ کرو یہِ اپیل قبوٗل، أسۍ کۭژاہ کرو مدد، أسۍ کۭتیاہ بنو سادن وٲلۍ۔ تہٕ میٲنۍ چھِ گُزٲرِش، الحمدللہ، شروٗع کٔرۍ میٲنۍ گوٚبٕرۍ، دوٚپُن بہٕ دِمہٕ 5000 رۄپیہِ۔ وۄنۍ گوٚو شاید چھُو نہٕ یہِ ویٖریُک کینٛہہ، یہِ تھٲیزیو ویٖرکیو یاد، ویٖرکیو یاد، یہِ تھٲیزیو یاد، یہِ چھُنہٕ ویٖریُک کینٛہہ۔ ییٚمۍ صاحبن دوٚپ بہٕ دِمہٕ 5000 رۄپیہِ، وقت چھُ کم، وقت چھُ کم، لیکن چھُ قبوٗلیتُک وقت۔ قبوٗل کرِ پروردگار، پروردگار آز کرِ سانٮ۪ن حالن پٮ۪ٹھ رحم پروردگار۔ گٔژھِو کھڑا، گٔژھِو کھڑا، مہ کھوٗژِو، برکت کروٕ پروردگار، عزت سۭتۍ نوازِو پروردگار۔ ییٚمۍ گوٚبٕرۍ دوٚپ بہٕ دِمہٕ 5000 رۄپیہِ، بیٚیہِ چھا کانٛہہ دِنہٕ وولا؟ بیٚیہِ چھا کانٛہہ دِنہٕ وولا؟ بیٚیہِ چھا کانٛہہ صاحب یُس دَپان بہٕ دِمہٕ 5000، بہٕ دِمہٕ 2000، بہٕ دِمہٕ 3000؟ چھا کانٛہہ تۄہہِ منٛز سُہ ییٚمِس اللہ تعالیٰ ہن یہِ یٲری کٔرمٕژ؟ وٕنکٮ۪ن اگر نہٕ دِیہِ تہِ کانٛہہ، ناوٕے یوت لیکھنٲیِو، ناوٕے یوت لیکھنٲیِو، پرواے چھُنہٕ کِہیٖنۍ۔ مُشتاق صٲب گوٚو کھڑا، کٔرِو شروٗع، کٔرِو شروٗع، بسم اللہ کٔرِتھ، کیٛازِ وٕنکٮ۪ن چھُ قبوٗلیتُک وقت۔ تُہۍ مہٕ کھوٗژِو، تُہۍ ہیٚیِو ہمت انشاءاللہ، قدمن کَرِوٕ مدد، باغن کَرِوٕ برکت۔ تِلہٕ گۄگُل تہِ چھُ یُس اصل الحمدللہ۔ ٹیٖن چھُ 3000 رۄپیہِ، پرواے چھُنہٕ کِہیٖنۍ۔ تِلہٕ ٹیٖن گوٚو 3000۔ اگر کانٛہہ دَپہِ بہٕ دِمہٕ 3000، ییٚمِس زٕ ٹیٖن نیرن، اکھ ٹیٖن دِتن یہِ حظ یہِ اتھ ادارس، تحصیلس، رب العالمین کرِ ہۄتھ ٹیٖنس برکت۔ تُہۍ گٔژھِو کھڑا، تُہۍ چھِو شاید کم ہمت گٔیوٕ تُہۍ۔ تُہۍ چھُو باسان شاید اگر اَسہِ اعلان کوٚر، اگر اَسہِ دیُت، اَسہِ گژھِ کم۔ نہ، کم گژھِوٕ نہٕ باخۄدا۔ رۄب کَرِوٕ برکت، رۄب کَرِوٕ یٲری، رۄب کَرِ تُہٕنٛدۍ حاجات روا۔ بیٚیہِ چھُو نا ویٖرِکۍ چھِو، یعنی بہٕ چھُس اَتھ وَنان پیٖرٕ سُنٛد گام۔ چھا بیٚیہِ کانٛہہ؟ آ، آصف صٲب دَپان بہٕ دِمہٕ 5000۔ الحمدللہ۔ دَپان یِمن چھِ موج گُزریمٕژ۔ اے مغفرت کرن والہِ پروردگارا، تٔمِس ماجہِ کر مغفرت، لرِ لرِ کرُس جنت نصیب، جنت الفردوس سان۔ رب العالمین، یِم تہِ گُزریمٕتۍ تِمن سارنٕے کر مغفرت، سارنٕے کر لرِ لرِ جنت نصیب، جنت الفردوس کر عطا۔ لیکن مےٚ باسان امہِ سۭتۍ چھِ، اچھا، ییٚتہِ حظ دیُت بیٚیہِ جوانن گوٚبٕرۍ 1000 رۄپیہِ۔ پروردگارس منٛگو، پروردگارا یہِ نذران کرُکھ قبوٗل، رۄبا یہِ نذران کرُکھ قبوٗل، پروردگارا یہِ نذران کرُکھ قبوٗل۔ تُہۍ ؤتھِو سٲری تھوٚد، 500 دی کانٛہہ، تۄہہِ ما چھُو دوٗر گژھُن؟ تُہۍ مہٕ تھٲیِو کِراے تہِ، کِراے چھِ اَسہِ ضروٗرت، اَسہِ چھُ بیٚیَن گامَن منٛز گژھُن۔ ویٖرکِس چھَنہٕ آز کِراے ضروٗرت کینٛہہ۔ آز کٔرِو تُہۍ چندٕ خٲلی، یہِ کٔرِو حوالہٕ رب العالمین سٕنٛدِ رضا خٲطرٕ۔ تُہۍ وٕچھِو تُہنٛدٮ۪ن چندن کرِ برکت پروردگار، کمایہِ کُلٮ۪ن کَرِوٕ حفاظت پروردگار، تُہنٛدٮ۪ن قدمن کرِ مدد پروردگار، رٲچھ کَرِوٕ پروردگار۔ 2000 رۄپیہِ۔ اچھا۔ بیٚیہِ چھُ دِوان فاروق صٲب پرے کرنڈی گام 2000۔ اچھا، فاروق صٲب کرنڈی گام 2000 رۄپیہِ، وٕچھ حظ دیُتُن 2000 رۄپیہِ۔ یہِ چھُ کرنڈ گامیُک، ییٚتیُک نا چھُ۔ ویٖرُک ووٚتھ نہٕ وُنہِ کٕہٕنۍ تھوٚد، یہِ تھٲیزیو یاد۔ ویٖرُک ووٚتھ نہٕ وُنہِ کٕہٕنۍ تھوٚد۔ نہ حظ دَپان اَکھ چھُ ووٚتھمُت 5000 دِتِتھ۔ الحمدللہ، الحمدللہ۔ بیٚیہِ چھُ بیٛاکھ حظ اَتیُک، 500 رۄپیہِ دِتۍ بیٚیہِ کٔمۍ تام۔ رب العالمین کٔرِنۍ یِم نذران قبوٗل۔ بیٚیہِ دیُت کٔمۍ تام صاحبن یہِ حظ یہِ 2000 رۄپیہِ۔ الحمدللہ۔ بِلال احمد بٹ 2000 رۄپیہِ، ویٖری۔ آ، ویٖر کٮ۪ن مُبارک۔ بِلال احمد بٹ صٲبِ ویٖر دَپان بہٕ دِمہٕ 2000 رۄپیہِ۔ ویٖرِکۍ آیہِ وُنہِ زٕے، ویٖرِکۍ آیہِ وُنہِ زٕے۔ کم از کم ییٚلہِ نہٕ 20 نفر تُہۍ کھڑا گٔژھِو، أسۍ کیٛاہ تھٮ۪کو ضلعس منٛز؟ أسۍ کیٛاہ تھٮ۪کو جماعتس منٛز؟ أسۍ دَپو پٔزۍ پٲٹھۍ ویٖرکٮ۪ن چھِ تربیت، ویٖرکٮ۪ن چھُ جذبہٕ، ویٖرکیو چھُ سمجھمُت، یِم چھِ پٔزۍ پٲٹھۍ قدردان۔ رب العالمینس منٛگو، اے پروردگارا، سٲنۍ جٲیز حاجات کر روا، پروردگارا، سٲنۍ مشکل کر حل، پروردگارا، ییٚمہِ گامہٕ کٮ۪ن بیمارن بخش شفا، شفایہِ کٲمل کر عطا، شفایہِ عاجل کر عطا۔ تُہۍ سوٗنٛچِو، اَسہِ کرنٲیِو تُہۍ اِفتِیار، لیکن یہِ اِفتِیٲری چھِ أسۍ مٔلۍ أنۍمٕژ۔ کم از کم سوٗنٛچِو، کم از کم سوٗنٛچِو۔ بہٕ چھُسے نہٕ دَپان تِم پونٛسہٕ دِیِو، وۄنۍ گوٚو پاسہٕ لحاظ تہِ کٔرِو، پاسہٕ لحاظ تہِ کٔرِو۔ آز چھُو رۄبہٕ سٕنٛدِ رضا خٲطرٕ آمٕتۍ۔ وٕچھِو کیُتھ عظیٖم وقت، وٕچھ کِتھ مۄلٕلۍ خطابات بوٗزِوٕ، وٕچھ کِژھ تربیت گٔیوٕ حٲصِل۔ وۄنۍ گوٚو اَتھ چھِ شوٗب، تُہۍ دِیِو، تُہۍ بٔنِو دِنہٕ وٲلۍ۔ رب العالمین کَرِ تُہُنٛد دیُن قبوٗل، رۄب کَرِ سٲنۍ جٲیز حاجات روا۔ محترم شمیٖم صٲب، یِم چھا ویٖری روزان؟ الحمدللہ، ویٖرکیو ہیٚژ سبقت کرٕنۍ۔ محترم شمیٖم صٲب دَپان بہٕ دِمہٕ 2000 رۄپیہِ، دَپان بہٕ دِمہٕ 2000 رۄپیہِ۔ شوٗبیا یہِ، شوٗبیا یَتھ گامَس منٛز چھِ، أسۍ چھِ ویٖرِ وٕنکٮ۪ن۔ 10,000 وول گوٚو نہٕ ییٚتہِ کٕہٕنۍ کھڑا۔ یُس مُلٲزِم لَچھ رۄپیہِ تنخواہ نِوان، ہتس 10,000 سۭتۍ کیٛاہ گژھِ؟ 90 تہِ انہِ گرٕ، وُترٕ ژوٚٹ تۄہہِ گورنمنٹن ٹیکس۔ وۄنۍ وَنہٕ بہٕ مُلٲزمن، وُترٕ ژوٚٹ ہیوٚو تۄہہِ ٹیکس، کٔتۍ تام چھِو تُہۍ رٹان، تہِ چھَنہٕ اَسہِ پتہ، کیٛازِ أسۍ چھِی نہٕ۔ پتہٕ کیٛاہ اوٚنوٕ تۄہہِ تَمہِ دۄہ تنخواہ؟ کِہیٖنۍ اوٚنوٕ نہٕ۔ وۄنۍ گوٚو اُف تہِ کوٚروٕ نہٕ۔ الحمدللہ، یہِ گوٚبُر دپان بیٚیہِ 5,000، دپان بہٕ دِمہٕ 5,000، کیٛازِ 10,000 دِتۍ نہٕ ییٚتہِ کٲنٛسے۔ یہِ گوٚبُر دپان بہٕ دِمہٕ بیٚیہِ 5,000۔ یہِ وۄنۍ آیہِ 10,000 گۄڈٕنِچ فایل، یعنی وۄنۍ آو گۄڈٕنِکہِ لٹہِ 10,000۔ میانہِ کَنہِ چھُو رۄب، یُس یُس مُلٲزِم یتھ منٛز چھُ، ییٚلہِ وُترٕ تۄہہِ ٹیکس ژوٚٹ ہیٚو، تمہِ دۄہ گٔیوٕ تۄہہِ کم ہٮ۪متھ؟ نہ، کینٛہہ گٔیوٕ نہٕ۔ یہِ چھُو رۄبہٕ سٕنٛدِس دربارس اندر جمع۔ یہِ لگِوٕ تمہِ دۄہ ضروٗرت، ییٚلہِ انسانس قبرِ منٛز ترٛاوان۔ یہِ صدقہٕ خٲرات، یہِ خرچاوُن یِیِوٕ بکار قبرِ منٛز۔ تُہۍ کیٛازِ گٔیوٕ کم ہٮ۪متھ؟ تہٕ اختیار ووتا؟ پروردگارا، یِمو یِمو دیُت، رۄبا، یِہُنٛد نذران کر قبوٗل، یِہِنٛدۍ حاجات کر روا، یِہِنٛدۍ مُشکِل کر حل۔ رۄبا، یہِ گام تھاوُن آباد۔ رۄبا، یِمن کر یٲری، یِمن کر یاوٲری۔ رۄبا، کاس غم تہٕ پریشٲنی، خۄشحٲلی کر عطا، امُن کر عطا، سکوٗن کر عطا۔